ژےٚ چھُیا مُصیٖبتو نال وولمُت؟ ہتا بہٕ چھُس نا چون خۄدا۔ ہتا مےٚ ووٚنمَے، بہٕ چھُسَے، ژےٚ کوٚرمَے آلو، دوٚپمَے کیٛاہ چھِ وَنان، بہٕ کَرَے مغفرت۔ یہِ گوس بہٕ تہٕ نبیَن کیٛاہ فرموو؟ دوٚپنَس، شفاعتی لأہل الکبائر من امتی، میانہِ اُمتٕکۍ، میانہِ شفاعتٕکۍ حقدار میانہِ اُمتٕکۍ۔ تِم تہِ، سُہ تہِ ژھانٛڈان، رحمتن للعالمین ژھانٛڈان گۄناہ گارن، خۄدا تہِ ژھانٛڈان۔ سُہ چھُنہٕ حظ آلوٕے تہِ۔ آ گۄناہ گارو، تَلا یہِ روے تُل مےٚ کُنتھ۔ ہتا اتھ رویس کیٛاہ چھُے گوٚمُت؟ ہتا بٕتھِس ہا چھُے گوٚمُت زردیار پھیوٗرمُت۔ ہتا ژٕ کیٛاہ چھُکھ اتھ بٕتھِس، کیٛاہ چھِ وَنان، بٕتھِس تھاوان پردٕ؟ ہتا لوٗکھ چھِ یا تانہٕ تہٕ پامہٕ دِوان، چھُے زردیومُت بُتھ۔ ہے تَلا یہِ زردیومُت بُتھ تُل تہٕ مےٚ کُن۔ ہتا میانہِ پننہِ عظمتُک قسم، مےٚ نا جنتہٕ کٮ۪ن پوشن ہُنٛد اکھ رنگ تیوٗت پسند، یوٗت امہِ چانہِ بٕتھِچہِ زردیار چھُم پسند۔ یہِ چھُ یا گۄنہو کوٚرمُت، ژےٚ کیٛاہ پرواے؟ یہِ چھُ یا مُصیٖبتو کوٚرمُت، ہتا ژےٚ کیٛاہ پرواے؟ ہتا یہِ چھُ یا بٮ۪ماریو کوٚرمُت، ہتا یہِ چھُ یا قرضن کوٚرمُت، ہتا قرضہٕ کہِ لرزٕ چھُکھا پریشان؟ ہتا یہِ چھُ یا کوٗر بالٮ۪ن گٔمٕتۍ، مٲنٛزِ نَم ہٮ۪تھ چھے پیاران، وُنہِ چھُے نہٕ گژھان سٮ۪دان۔ ہتا یہِ چھُ یا دُشمنو تانہٕ تہٕ پامہٕ دِتمٕتۍ۔ ہتا سیرٕ تہٕ جادیو سۭتۍ چھُکھا روٚٹمُت؟ آ گۄناہ گارو، آزان چھُ مغفرتُک ٲخٕر چھُ وا۔ ہتا مےٚ کٔمِس کیُتھ مغفرت؟ مےٚ ہا چھُ ژےٚ کیُتھ مغفرت۔ مےٚ ہا پننہِ عظمتُک قسم، اگر ہا ژٕ مےٚ وٕنکیٚنَس سیٚدِ دِلہٕ کہِ ژکہِ آلو دِتھ سٲری ترٛٲوِتھ،